السلام عليكم ورحمة الله وبركاته الحمد لله رب العالمين والصلاة والسلام على محمد وعلى آله وصحبه أجمعين أما بعد أعزائي تُہندِس خدمتس اندر سُہ سوال ہیتھ ونکیس یُس سوشل میڈیاس پیٹھ یا عام چھ سوال ہر کٲنٛسہِ ہِنٛز زبٲنۍ پیٹھ سُہ سوال گوٚو فقیری کیٛاہ گٔے چوٗنٛکہِ اَمہِ سوالٕچ حقیٖقت کیٛاہ چھُ اَتھ کیٛاہ چھُ جواب سُہ کَرو اَمہِ پتہٕ اَمہِ برٛونٛٹھ بوٗزِو تُہۍ زٕ حدیٖث مُسلِمس اندر چھُ سٔتِم حدیٖث اَن ابی حُریرَتہ قال قال رسول اللہ صلی اللہ علیہ وسلم کفا بالمرء کذبا دپان أکِس شخصہٕ سٕنٛدِ اَبزور آسنہٕ خٲطرٕ چھُ کٲفی یہِ اَن یُحدِثَ بِکُلِّ مَا سَمِعَ کہِ سُہ کَرِ ہر سُنی سُنایی باتھ پیش یعنی ہر کانٛہہ سُنی سُنایی کَتھ کَرِ برٛونٛٹھ کُنَتھ پیش صحیح بُخاری اندر چھُ اکھ ہتھ تہٕ نٔیِم حدیٖث اَن سَلمَتَ قال سَمِیتُ النبی صلی اللہ علیہ وسلم مَن یَقُل عَلَیَّ مَا لَمْ أَقُل فرمو رسول اکرم صلی اللہ علیہ وسلم ییٚمۍ کینٛژھا ووٚن عَلَیَّ مےٚ پٮ۪ٹھ یعنی مَا لَمْ أَقُل یُس نہٕ مےٚ ووٚنمُت آسہِ کینٛہہ فَل یَتَبَوَّأ مَقْعَدَهُ مِنَ النَّار تٔمِس پَزِ پَنُن ٹھِکانہٕ جہنمَس اَندَر تھاوُن لِہٰذا یِم زٕ حدیٖث ملحوٗظ نظر تھٲیِتھ اَبزور کُس گژھِ ثٲبِت اور یَتھ وعیٖدَس لایق کُس چھُ تہٕ اَمہِ پَتہٕ کَرو أسۍ تھوڑا اَتھ مُتعلق بیان برونٛٹھ کُنَتھ یہِ گژھِ ثٲبِت اِنشاءاللہ تہٕ اَمہِ پَتہٕ وٕچھِو تُہۍ اَکھ سوال چھُ یِوان کَرنہٕ یہِ ہَسا یہِ برونٛٹھ کُنَتھ یہِ سوال بوٗزِو تُہۍ اَتھ منٛز تھٲیِو تُہۍ زٕ نۄقتہٕ یا ملحوٗظ نظر اَکھ نۄقتہٕ اللہ تعالیٰ سٕنٛدِس بارَس اَندَر کیٛاہ چھُ یہِ شخص وَنان اور دوٚیِم نۄقتہٕ تھٲیِو یہِ ہَسا یہِ اَتھ اَندَر یاد یہِ کہِ اَکھ عبارت چھِ یِوان وَننہٕ اور اَتھ چھُ یِوان حدیٖث وَننہٕ یہِ عبارت تہِ تھٲیِو تُہۍ یاد گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو وۄنۍ کٔمِس وَنو أسۍ فقیٖر خاص فقیٖر پانہٕ خۄدا اَز زرگر صٲبُن کلام پٔرِو تَتھ منٛز میلن سٲری جواب فقیٖری تابُن فقیٖری اوس فقیٖری آسہِ یُس یہِ فقیٖری اوس یہِ کُس اوس تیٚلہِ ہے کَتھ کَر سا گوٚو حمدا اَز زرگر وَنان فقیٖری اوس فقیٖری روزِ باقٕے یہِ کُس چھُ یِم کٔمۍ سٕنٛدۍ صِفت چھِ یِم چھا خۄداے سٕنٛدۍ صِفت یہِ چھُکھ سُے وَنان باتھَس منٛز الفخرُ فخری وَل فخرُ میٲنِس سۄنت کار سۄنتٕچ پاروی مےٚ ہسا چھُ فقیٖری پٮ۪ٹھ فخر یہِ فرماوُن سورُے بہٕ فخرُت چھُ میون الفخرُ فخری فخرُت زاو مےٚ نِش اَتھ پٮ۪ٹھ چھُ مےٚ فخر تُہۍ وٕچھو سوالَس منٛز کیٛاہ چھُ یہِ جواب دِوان فقیٖری کیٛاہ گٔے تہٕ وۄنۍ کٔمِس وَنو أسۍ فقیٖری چھُ وَنان گۄڈٕنٮ۪تھ اَتھ منٛز جواب دَپان چھُکھ فقیٖر چھُ پانہٕ اللہ تعالیٰ احد زرگرن چھُ پَنٕنِس کلامَس منٛز ووٚنمُت تَتہِ میلوٕ تۄہہِ اَتھ سٲرسٕے جواب یہِ کٔمۍ ووٚن کیٛاہ ووٚن اگر أسۍ وٕچھو قۄرآنَس منٛز اللہ تعالیٰ ہَن چھا یہِ ناو پَنٕنِس پانَس خٲطرٕ اِستعمال کوٚرمُت کِنہٕ اَتھ مُخٲلِف چھُنہٕ پَنٕنِس پانَس خٲطرٕ بَدَل ناو کوٚرمُت اور یہِ ہَسا چھُ احد زرگرن پَنٕنِس کلامَس منٛز ووٚنمُت اَمیُک ہَسا نیروٕ تۄہہِ سورُے جواب اَتی تٔمۍ کیٛاہ ووٚن پَنٕنِس کلامَس منٛز اَسہِ کلام اللہ برونٛٹھ کَنَتھ چھُ تَتھ منٛز چھُنہ فقیٖر لفظَس مُقابل پَنُن پَنُن بَدَل ناو کوٚرمُت اِستعمال کایناتٕکۍ پَروَردِگار اور ییٚمۍ یہِ ووٚن تٔمِس چھِ ٲسۍمٕتۍ تَمہِ ساتہٕ کٲڑۍ خراب ییٚمۍ یہِ ناو اللہ تعالیٰ ہَس مُنتخب کوٚر سُہ ہَسا چھُ فقیٖر ییٚلہِ أسۍ سورُے فاتِر پَران چھِ پَنٛدہٲیمِس آیتَس اَندَر اللہ تعالیٰ وَنان یا ایُہا ناسُ انتُم الفُقرا اے کایِنات کیو لوٗکو تُہۍ چھُو فقیٖر اِلاللہ اللہ تعالیٰ سٕنٛدِس دربارَس اَندَر اور یِمَن آیاتَن اَندَر زٕ آیتہٕ وَنہٕ بہٕ تۄہہِ دۄنوٕنی آیتَن منٛز نیرِ تۄہہِ فقیٖر لفظُک معنی کیٛاہ چھُ قۄرآنَن بیان کوٚرمُت پَنُن معنی نہ کینٛہہ قۄرآنَن کُس فقیٖر معنی چھُ کوٚرمُت فقیٖر لفظَس یا ایُہا ناسُ انتُم الفُقرا اِلاللہ اللہ تعالیٰ سٕنٛدِس دربارَس منٛز چھُو تُہۍ فقیٖر واللہ هو الغنی الحمید اللہ تعالیٰ ہن چھُ فقیٖر ناوَس بجایہِ اَتھ مُخالِف ناو پَنٕنہِ خٲطرٕ مُنتخب کوٚرمُت واللہ غنی الحمید یہِ وَنیس ہسا اللہ تعالیٰ ہسا چھُ فقیٖر تٔمِس کَرِ ناو فقیٖر ناو تٔمۍ اَتھ مُقابل پَنُن ناو کوٚرمُت اِستعمال واللہ غنی واللہ غنی الحمید یا سورہ محمدس اندر چھِ 38 آیتَس اندر واللہ غنی وانتم الفقراء اللہ تعالیٰ چھُ غنی امیٖر وانتم الفقراء تُہۍ چھُو فقیٖر اور اَتٮ۪ن چھُ نیران یِمن دۄن آیتن منٛز واضح مانا فقیٖرُک مانا گوٚو حاجت منٛد اللہ تعالیٰ چھُنہٕ حاجت منٛد کینٛہہ وانتم الفقراء فقیٖر چھُو تُہۍ حاجت منٛد چھُو تُہۍ اَوَے چھِ اَتھ مانا نیران محتاج یُس حاجت منٛد چھُ آسان تٔمسٕے چھِ فقیٖر وَنان یہِ چھُ قۄرانَن منٛز یِمو آیتو سۭتۍ واضح مانا نیران فقیٖرُک مانا گوٚو محتاج یُس حاجت منٛد آسہِ اور یہِ چھُ منسوٗب کران أکِس عبارتس عربیَس اندر چھِ عبارت الفقرُ فخری و بِہی اِفتخر اور اَتھ چھُ ناو کران یہِ ہسا چھُ حدیٖث یہِ ہسا فرمو نبی اکرم صلی اللہ علیہ وسلم فخر زاو مےٚ منٛز مےٚ چھُ اَتھ پٮ۪ٹھ فخر یہِ چھا حدیٖث اَتھ کٔمۍ محدِثن ووٚن حدیٖث اَتھ مُتعلق چھُ محدِثیٖن کِرام لیکھان اَتھ عربی عبارتس مُتعلق محدِثیٖن کِرام ہوا باطِلُن یہِ چھُ باطِل موضوٗن یہِ چھُ ٹر کِزبُن یہِ ہسا چھُ اَپُز
لا اصل له، اتھ چھنہٕ کٕہٕنۍ اصل. یہ محدثین کرام کرن اتھ عربی عبارتس متعلق اور یہ کرن منصوب، یہ ہسا چھُ حدیث. اوے ؤنۍ مےٚ تۄہہِ زٕ حدیث گۄڈنیتھٕے مسلمس تہٕ بخاریس اندر، ابزور آسنہٕ خٲطرٕ چھُ کٲفی تٔمِس انسانس یِتُے کہِ ہر سُنی سُنایہِ پی بات کرِ سُہ پیش برونٛٹھ کُنتھ، اور امہِ پتہٕ یہِ ہسا یہِ چھُ وعید تٔمِس انسانس یُس ونہِ کہِ نبی اکرم صلی اللہ علیہ وسلم ووٚن یہِ کلام فل یتبوا مقعدہ من النار، سُہ چھُ اتھ وعیدس قٲبل بنان. اور اگر أسۍ وٕچھو یہِ ہسا یہِ اتھ فقیٖر، یُس یہِ لفظ فقیٖر چھُ اتھ، امہِ خٲطرٕ چھُ پناہ مونٛگمُت رسول اکرم صلی اللہ علیہ وسلم، اور یہِ چھُس حدیث کران ناو، واضح حدیٖث چھِ آمٕتۍ یہِ ہسا یہِ کِتابن اندر، حدیٖث چھن کِتابن اندر، ابو داوود ترمذی تہٕ ابن ماجہس اندر چھُ حدیٖث. ان عایشہ رضی اللہ تعالیٰ عنہا اللہم انی اعوذ بک من فتنت النار، نبی اکرم صلی اللہ علیہ وسلم پناہ منگان، خۄدایہِ بہٕ چھُسٕے منگان نار کہِ فتن نِش پناہ، وعذاب النار ومن شر الغنا، امیٖری ہِنٛدیو شرو نِش، ول فقر بیٚیہِ چھُس یہِ فخرٕ نِش پناہ منٛگ، اور یہِ کَرٮ۪س یہِ ہسا یہِ فقیٖری پَنٕنۍ تعویٖل. سُنن نبی داوٗدس اندر 1534 یِم حدیٖث چھُ، ان ابی ہُریرا ان اللهم انی اعوذ بک من الفقر وقلتی وذلتی، پناہ چھُ منٛگن نبی اکرم صلی اللہ علیہ وسلم امہِ فخرٕ نِش. اللهم انی اعوذ بک من الكفر والفقر، ابو داوٗد 5090 حدیٖث. مسند احمد ابن صحیح ابن حبانس اندر، صحیح ابن حبانٕچ رِوایت چھِ 900 تعوذ باللہ من الفقر، اللہ تعالیٰ سٲزیو فقرٕ نِش پناہ منٛگان. سُنن نسایی 5705 تِم حدیٖث، نعوذ بنا من الفقر والفاقتی، ابو ہریرہ کران بیان دپان أسۍ ٲسۍ پناہ منٛگان فقرٕ نِش تہٕ فاقہٕ نِش. یِم چھِ صحیح حدیٖث یِم یہِ ہسا یہِ مُخالِف چھُ ہُتھ عبارتس یُس سُہ عبارت چھُ پیش کران نبی اکرم صلی اللہ علیہ وسلم ووٚن الفقر فخری، یِمے صحیح حدیث مُخالِف چھِ اتھ عبارتس. کیاہ صحیح حدیث یہِ ہسا یہِ اگر چون یہِ حدیٖث چھُ یہِ ٹکرے تیٚلہِ حدیٖثن سۭتۍ، یِمن حدیٖثن منٛزٕے پناہ چھُ آمُت اور ژٕ چھُکھ عربی عبارت اتھ چھُ ناو کران یہِ ہسا گوٚو حدیٖث، یہِ چھا حدیٖث؟ اگر علماء کرامن وٕچھکھ ژٕ اتھ یہِ ہسا یہِ محدثین کرامو مفکرین کرامو کیاہ چھُ اتھ تحت لیوٗکھمُت یُس یہِ عبارت پیش چھُ کران، یِم چھِ لیکھان دپان وجیب ذکرہ صلی اللہ علیہ وسلم، دپان نبی اکرم صلی اللہ علیہ وسلم سُنٛد ذکر کرُن، ییٚلہِ تِہُنٛد تذکر کرُن چھُ واجب چھُ، بے اسما المعظمہ رٔتیو ناوو سۭتۍ، عظیٖم ناوو سۭتۍ، فلا یجوزو ان یقالو انہ فقیر، یہِ چھُنہٕ جٲیِز تٔمِس ونو أسۍ فقیٖر، تٔمِس ونو فقیٖر أسۍ. الانبیاء علیہم الصلاۃ والسلام لا یوصفون بالفقر، انبیاء علیہ الصلاۃ والسلام یِم چھِ تِمن گژھن نہٕ یِم ناو وَنٕنۍ، ولا یجوزو نہ چھُ جٲیِز، ان یقالو نبینا صلی اللہ علیہ وسلم، نبی اکرم صلی اللہ علیہ وسلمس متعلق یہِ ونُن فقیٖر، فقیٖر ونُن تٔمِس متعلق ناو کرُن استعمال، وقولو عندہ الفقر فخری، تٔمِس متعلق یُس یہِ وننہٕ چھُ یِوان کہِ یا تٔمۍ ہسا ووٚن الفقر فخری لا اصل لہ، امیُک چھُنہٕ اصلٕے کانٛہہ، یہِ چھُیی نہٕ حدیٖث، اور یہِ بیوقوٗف چھُ وَنان یہِ ہسا چھُ حدیٖث، اور پَتہٕ چھُ عوام الناسس اندر وَنان یِم ہسا گٔے حدیٖث نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدۍ، پَتہٕ چھُ دعوا آسان کران أسۍ ہسا چھِ اصل نبیس مانان، یُس ٹر چھُ بارِ بارِ کھاران نبی اکرم صلی اللہ علیہ وسلمس. امہِ پتہٕ وٕچھو تُہۍ یہِ فقیٖری کیاہ چھُ کران پنُن مانا، اکھ بدل مانا، تُہۍ وٕچھو گۄڈنیتھ یہِ ویٖڈیو پتہٕ کرو أسۍ تتھ. بہٕ چھُس تہِ کران ژےٚ کیاہ سۭتۍ ملنگس ژےٚ کیاہ ؤتھی یَتھ منٛز یہِ بہٕ کران ہُم یُس اتھ کِتابہِ تھپھ تہٕ اَتہِ اوس ہول لگاوُن برونٛہہ کٔرِتھ آبس منٛز، ہُمِس کوٗتاہ طوٗفان ووٚتھ، أمۍ کۭژاہ محنت چھِ کٔرمٕژ، سُہ چھِ یی ہِس کِتاب ہُہ دَہن دۄہَن ژٕ مےٚ کر دِ ژےٚ کیٛاہ کوٚرُتھ یِہوٚے ملنٛگا یہِ کُس تاوُن سَمتھ، مےٚ ووت یوٗت کال لیکھان یَتھ کُلِس تَلہِ، دوٚپنَس نہ مےٚ دانے یہِ مےٚ کوٚر تہِ زانَکھ نہٕ ژٕ تہِ، ژےٚ مےٚ وَنے تیٚلہِ گۄڈٕ ژےٚ کیٛاہ کَران چھُکھ، ژےٚ دوٚپتھ ژٕ زانَکھ نہٕ، وۄنۍ یہِ مےٚ کوٚر تہِ زانَکھ نہٕ ژٕ، ییٚلہِ وۄنۍ وَدُن پَدُن لوگنَس تہٕ دوٚپنَس ہے مےٚ دِ یہِ واپَس یہِ کِتاب، دوٚپُن کِتاب کھٲج پَتہٕ ہُمۍ کَرامَس سۭتۍ ہوزٕ منٛز، تَتھ ٲس کَریکشَن کٔرِتھ، یہِ چھُ علم. پَتہٕ ترٲو مولوِیَن مولوِگی، پَتہٕ ووٚنُن کال رابہِ گُزار مَردے حال شو پیش مَردے کامِلے پامال شو، ووٚنُن کال رابہِ گُزار یہِ ظٲہری ترٛاو سا ہیا ہیا کَتہِ اوس سُہ تَنہٕ ہیا کیٛاہ گٔے تَنہٕ یہِ ترٛاو سُہ ترٛاو مَردے حال شو دِ سَتھ سٔج دۄہ مَردِ حالَس نِش فقیٖرَس نِش، پَتہٕ ووٚنُن یَک. تۄہہِ وٕچھو اَتھ ویٖڈیوَس اَندَر مولانا رومیَس مُتعلِق کیٛاہ چھُ وَنان، سُہ ہسا اوس مثنوی لیکھان، پَتہٕ ہسا آو فقیٖر اکھ، تٔمۍ ہسا ووٚنُس ژٕ کیاہ چھُ کران، ہُم دوٚپُس ژےٚ کیاہ چھُ یَتھ سۭتۍ، پَتہٕ ہسا تُل أمِس فقیٖرن أمۍ سُنٛد یہِ مثنوی، تٔمۍ ہسا لگٲو کۄلہِ، اور اَمہِ پَتہٕ ہسا مٔنجِس ہُم معٲفی، تٔمۍ ہسا کھٲڑ واپَس مثنوی تورٕ پَتہٕ کرامت سۭتۍ، اور ییٚلہِ واپَس کھٲڑن تَتھ ہسا اوس تصحیح کٔرِتھ، سۄ ٲس سیوٚد کٔرِتھ، تَتھ منٛز آسہٕ غلطی نٮ۪بر کٔرِتھ. یہِ کۄس تعلیٖم چھِ، یہِ چھا تعلیٖم اِسلامٕچ؟ یہِ کُس دِوان یہِ تعلیٖم؟
اور پتہٕ ہسا ووٚنیس دوٚپنس ہے ظٲہرس منٛز روز باطنس منٛز یہِ یہِ کۄس چھِ یہِ تعلیٖم؟ تۄہہِ چھو پتہ یہِ تعلیٖم کتہِ چھِ آمٕژ؟ تھوڑا تھٲیِو تُہۍ غور طلب، یہِ کتھ چھِ یہِ غور طلب. اگر تۄہہِ پتہ آسہِ، اگر تُہۍ تاریٖخ پٔرِو، 300 ہجری پتہٕ گوٚو یہِ مسلہٕ، ییٚمہِ ساتہٕ معتزلہ ییٚلہِ تِمو شِکست کھیٚیہِ، امہِ پتہٕ یوٗنان چہِ کۄشن اندر، یوٗنان چہِ کھۄنہِ منٛز درٛاو اکھ نوٚو اکھ فِتنہٕ اکھ، یہِ اوس معتزلہ کھۄتہٕ خطرناک فِتنہٕ اکھ. یِمو یوٗنانُک فلسفہٕ کوٚر استعمال. اور یہِ کُس فِتنہٕ اوس؟ یہِ اوس فِتنے باطنیت، فِتنے باطنیت، یتھ ناو پیٚو پتہٕ یہِ ہسا یہِ فِرقے باطنیا. اور یہِ فِرقے باطنیا کیاہ چھُ؟ اتھ چھِ ونان انگلِشس منٛز مِسٹِسِزم، عربیس منٛز چھِ اتھ ونان روحانیا، اور فارسیس منٛز چھِ اتھ ونان یہِ ہسا یہِ کیاہ چھِ ونان یتھ، عرفان. عرفان یِمو کیاہ کوٚر کٲم؟ یِمو کوٚر یہِ ہسا یہِ استعمال کوٚر یِمو پننہِ ذہانت تہٕ بیٚیہِ روحان کہِ، یُس یہِ ہسا یہِ یِہُنٛد یوٗنانُک فلسفہٕ اوس، یِہُنٛد یہِ فلسفہٕ استعمال کٔرِتھ کیاہ کوٚر یِمو؟ اسلامٕکۍ اصوٗل، نصوٗص تہٕ قطعیات، یِمن اندر کٔر یِمو تحریٖف تہٕ تنسیٖخٕکۍ دروازٕ کھوٗلۍ یِمو اتھ اندر. تحریٖف کٔر بیٚیہِ، تنسیٖخ یہِ ہسا یہِ منسوخ کوٚر یِمو واریاہ. اگر تُہۍ یِہٕنٛز تعلیٖم وٕچھِو، یہِ چھِ سٲرٕے پتہٕ منتقل گٔمٕژ فارسیس اندر. اگر تُہۍ وٕچھِو یہِ وحیا، یِم خرافات، یہِ سٲرٕے غلازت چھِ فارسیس منٛز لبنہٕ یِوان، سٲرٕے فارسیس، خاص کٔرِتھ فارسی چہِ شعرو شاعری اندر یہِ آیہِ منتقل کرنہٕ أتھۍ منٛز. یہِ اوس اکھ فِتنہٕ اکھ، یہِ ٲس اکھ یہِ ہسا یہِ چالہٕ بٲزی اکھ، یہِ اوس اسلامس مُقابلہٕ اکھ. یہِ چھُ واریاہ، اگر تُہۍ تاریٖخ پٔرِو، تاریٖخس اندر گژھن تۄہہِ یِم چیٖز عیان. اور یِہنٛز تعلیٖم اگر تُہۍ وٕچھِو، یِم چھِ یِہُنٛد اکھ اِمام اکھ چھُ ییٚمِس یِم وَنان چھِ اِمام و داعی سیدنا اِدریٖس. تُہۍ وٕچھِو یہِ شیطان صِفت اِنسان کیاہ چھُ وَنان. یِم چھِ أمِس وَنان اِمام و داعی سیدنا اِدریٖس. یہِ کیاہ چھُ وَنان؟ بہٕ اَسلاو محمد ابنو اسماعیل. اللہ تعالیٰ ہن کوٚر مبعوث محمد ابنو اسماعیل، محمد ابنو اسماعیل، أمۍ ہسا کوٚر یہِ مبعوث. وہوا نبی ناتِ وہوا نبی ناتِقُن، سُہ ہسا اوس نبی ناطق، وَنن وول نبی. اوے اگر تُہۍ یِمن نِش الفاظ بوٗزِو، یِم چھِ عام آسان وَنان نبی ناطِق. وہوا نبی ناطِقُن، سُہ ہسا چھُ نبی ناطِق. نسخہ شریعتا محمدن، تٔمۍ ہسا کٔر محمد صلی اللہ علیہ وسلم سٕنٛز شریعت منسوخ. تٔمۍ کٔر نبی صلی اللہ علیہ وسلم سٕنٛز شریعت منسوخ. سُہ ہسا اوس نبی نبی ناطِق. کُس اوس؟ محمد ابنو اسماعیل. یہِ چھِ یِہِنٛدۍ یِم شیطان صِفت اِمام وَنان. اگر تُہۍ یِہٕنٛز تعلیٖم وٕچھِو، یِم کیاہ تعلیٖم چھِ دِوان؟ یِم چھِ وَنان کہِ علمَس ہسا چھِ زٕ قٕسٕم، اکھ علم گوٚو ظٲہری، بیاکھ گوٚو باطنی، اور اَتھ چھِ مُشابت دِوان. یِم چھِ وَنان ظٲہری علم ہسا گوٚو یہِ ہسا یہِ چھِلکہٕ، یُس باطنی گوٚو سُہ ہسا گودا، سُہ گوٗج یَتھ أسۍ وَنو. یِم چھِ وَنان کہِ ظٲہری علم ہسا چھُ جہلان نِش، جہلان نِش، اور یِم چھِ کران اتھ منصوٗب کران جہلان کانٛہہ منصوٗب. جہل ہسا چھِ محدثین، مُفکِریٖن، مُفسِریٖن، یِم ہسا چھِ جہلا. باطنی علم ہسا چھُ اَسہِ نِش، گوٗج چھِ اَسہِ نِش، گوٗج چھُ اَسہِ نِش. اگر نہٕ تُہۍ اَتھ پٮ۪ٹھ بروسہٕ یِیو، تُہۍ وٕچھِو تُہۍ یہِ ویٖڈیو، یہِ کیاہ چھُ اَتھ ویٖڈیوَس اَندر وَنان واضح الفاظن اَندر. گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو. لیکھنَس پٮ۪ٹھ غور کَرُن، تقریٖرَس پٮ۪ٹھ غور کَرُن، بیٛاکھ گوٚو پَنٕنِس وجوٗدَس پٮ۪ٹھ غور کَرُن، زیادٕ کیٛاہ کَرُن گژھِ؟ یِم ہسا چھِ کِتابہٕ ہاوان، تفسیٖر ہاوان، سٔترٕ ہاوان، چھا سٔترٕ ہاوان، باب ہاوان، پَتہٕ سٔتِم سٔتٕر، ٲٹھِم سٔتٕر، پۄستانۍ سٔتٕر، تہٕ کَرُن کیٛاہ سٔترَن قبرِ منٛز؟ کَرُن کیٛاہ سٔترَن خۄدایَس؟ کَرُن کیٛاہ سٔترَن نبِیَس سۭتۍ؟ تَمہِ کَم سٔترٕ وَنہِ؟ اَفسوٗس، کُس کَتھ کُس چھُکھ تھٲیمٕتۍ کٲشُر عوام، بیکل عوام، چٲڑۍ عوام؟ یہِ ہسا چھُ فلٲنۍ سٔترِ منٛز، فلٲنۍ سٔترِ منٛز، فلٲنۍ سٔترِ منٛز، ہُہ چھُ أنٛدرٕے مَران نہ یہِ آسہِ پوٚز. ژےٚ کیٛاہ کَرُن سٔترِ؟ کانٛہہ وَتھِ ہے تھوٚد، ہے مےٚ کیٛاہ یار سٔترَن چانہِ کَرٕنۍ، مےٚ وَن سیوٚد کَتھ. یہِ چھُنہٕ وۄتھان کانٛہہ تھوٚد، دَپان یِم مارٕنۍ، یِم چھِ زیران، یِمن چھُ علمو کھوٚتمُت، یِم چھِ جلساز، یِم چھِ قوٗمَس ڈالان یِمے سٔترو سٔترٕ سٔترٕ. ؤنِو وۄنۍ سیوٚد کٔرِو کَتھ، صاف کٔرِو کَتھ. یہِ چھِ چھانَس کَتھ تارٕنۍ فِکرِ، تٔتھِس نٲیدَس، مٔزوٗرَس، نِنہٕ والِس، کانٛدرِس، سٕژَس، یہِ أمِس کیٛاہ سٔترَن کَرُن؟ ژےٚ کَتھ کَرِ جلسہٕ، أمِس کَتھ سٔترَن کَرُن؟ أمِس وَن کَتھ سیوٚد، نبی ہاو سیوٚز کَتھٕ، اولیا سیٚز کَتھٕ، خۄدایَن سٕنٛز سیٚز کَتھ، یَتھ قۄرانَن وَن لَڑٲے بہٕ فی. یہِ چھُنہٕ شَکنٕے منٛز لایق کِتاب، یہِ چھُ سیوٚد تہٕ سادٕ کِتاب. نبی سون چھُ سیوٚد تہٕ سادٕ، خۄدا سون تہِ چھُ سیوٚد تہٕ سادٕ خۄداے، قۄران سون تہِ چھُ سیوٚد سادٕ کِتاب، اولیا سون تہِ چھُ سیوٚد سادٕ. سٔترَن سٔترٕ وَنہِ نہٕ کٲنٛسے اولیا، کٲنٛسے اولیا نہٕ وَنہٕ نہٕ تبلیٖغَس منٛز یہِ چھُ ژٔتھ، یہِ چھُ ژٔتھ، یہِ چھُ ژٔتھ، یہِ چھُ ژٔتھ، یہِ چھُ أتھۍ سٕنٛدۍ أتھۍ تَل سٕنٛدۍ خلق. تۄہہِ دِنہٕ یِم بِہایو سٔترٕ کَم چھے، مےٚ ہاو کَم گا پَرکھ، مےٚ ہاو کَم بُخٲری تہٕ بُخٲری پَرکھ، کَم سٔترٕ چھے کَرنہِ؟ پیش چھِ عوامَس منٛز، یہِ چھُ سادٕ عوام، یہِ چھُ مٔزدوٗر عوام، یہِ چھُ چور عوام. سٔترٕ چھے ہاونہِ، عالِمَن ہاو سٔترٕ،
یم صدر ونان صدر کا ونان ترا یم چھ بوزان ونچہ چھ لایو لایو چھ لایو روت پرساد یم چھ بوزان یم دکیو تہ یم چھ گائی بوزان پتہ یم چھ بوزان رس رس چھ بوزان مگر اکھائیں موکن صدر ہسا چھ وچھو تہ یس ویڈیو اس اندر محدثین کرامن کتھ پٹھ چھ تحقیق تحقیر کرن یہ ون گھنٹھ ات من ون دپان غور کرنے کتھ ہسا کتاب علم علم کتابن من بیاکھ ہسا چھ پنس وجودس سن اور سچ ون یہ ہسا چھ عام آسان ستر ونان ول ستر ونان ول یم ہسا چھ جہل ساز ستر ونان ول ہسا چھ ستر ونان یم ہسا چھ جہل ساز اور تمہ پتہ وچھو تہ ستر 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 ونت کتھ پٹھ تمسخر کر اور سیت کیا چھ ون یہ اولیا وون نہ کنسی ستر کنس کم ولی ون یہ ستر کم ولی ون یہ ستر امس نشن چھ یہ ہسا یہ اولیا تم یم نہ ستر ونان کی یم پن علم ون اور ات سی ون عام چھ یہ عوام الناس عام ون دپان چھ بہ ہسا چھ جہل بہ ان پڑھ مے چھ پتہ کی مگر ات ویڈیوس من بوزو تہ پان یہ کیا چھ ون یہ دپان مے ہیو تہ چھ ہاون عربی یہ ہسا یہ بخاری باب چھ ہاون بخاری بخاری چھ باب ہاون بخاری باب چھ ہاون پتہ چھ ساد عوامس چھ ون بخاری باب اگر ستر چھ ہاون مے ہیو ستر ہیو عالمن ات ون امہ ساتھ ستر ہیو عالمن یمن کتھ چھ ون اور امہ پتہ چھ ون یم ہسا چھ جہل ساز ژور ستر ہاون ول جہل ساز تو ژور جہل ساز یم نشن تم لوک یم بخاری پڑھن ول بخاری زانن ول یمو بخاری لیچ مزا چھ جہل ساز اوے ون مے یہ تعلیم کیا چھ یم چھ ونن گوج چھ اس نش جہلان نشن چھ ظہری علم ہسا چھ تم مزا چھ جہل جہل ساز اصل علم ہسا چھ اس نش اور تہ وچھو تہ امہ پتہ بیاکھ ویڈیو تتھ من سیود ونان دپان چھ کیا چھ ونان یت اخ علم پڑھو تہ کیا چھ ونان باقی کتابن من تفسیرن من کمن کتابن من بیاکھ ہسا ونہو بہ تہ پتہ کرو تہ فاصلہ پانے تس تہ کس علم چھ یہ ہسا فائدہ مند تہ وچھو گۄڈنیتھ یہ ویڈیو تہ تر اتنی فکری یہ تعلیم چھ کیا پت کرزیو غور تتھ مانس تہ یتھ مانس پت بوزیو بکار کس یس پت بوزیو بکار یا تہند مانے کن یتن مانے وچھو تہ اتھ ویڈیوس اندر یہ کتھ پٹھ عوام الناس اندر مغالطہ تراؤن دپان چھ اخ مانا گو تمن کتابن من تہ پڑھو تم تہ مفسرین ہن تفسیر پڑھو تہ بیاکھ مانا کر بہ بیان یت کیاز یمن نشن چھ تم تم چھ جہلا اصل مانا چھ اس کرن پیش پتہ چھ دپان دپان چھ تہ وچھو پتہ فائدہ کتھ من میلو تہ تہ کت من چھ فائدہ پتہ کت مانس من چھ فائدہ اکہ طرف چھ ہم بی طرف چھ یہ مانا کرن وول آمت وی کشیر من نو اس اصل مانا چھ وی بیان کرن کیاز یمن نش چھ یہندس یہن تعلیم چھ یہ کہ تم ہسا چھ جہلا اصل علم ہسا چھ اس نش تمن چھ چھلکہ تمن چھ یہ ہسا دل اتھ لوگمت اس ہسا گوج چھ سہ چھ اس نش یہ یہن تعلیم یہ گرپے فرقے باطنی تعلیم اور امہ پتہ ساری فقیری مکلاون یہ پنن کی ونت پتہ چھ دپان مے ہسا یہ ہسا یہ تھی وچھو گۄڈنیتھ یہ ویڈیو یہ کیا چھ ونان اتھ اندر گۄڈنیتھ یہ جلالیت بہ فکر نہ کیا دپ مے اس جہالت آمس تمہ سات مے اس صحت گومت خراب تمہ سات بہ اس الٹا پلٹ ونان تمہ سات اگر نہ تمہ سات کانہ علم سہ تراون نہ بہ تمہ سات کینہہ ادا پتہ یم اوقاف بورڈ اوقاف بورڈس پی نا نظری اتھ پیٹھ اوقاف بورڈس آسنا دہ روپیہ تہ اتھ لایت پتہ ہیوٚت سہ مے ونان فقیری کیا گٔے مگر تتھ آیہِ بین دوپک ہے گنیا ژٕ کر صبحس پے مے مسجد منٛز ٹوٗرۍ دارٕنۍ مے دِ سۄ معٲفی مے آیہِ بین سیٚود کہِ ژٕ کر صفٲیی یتھا گژھِ نہ تہس نہ جلالس من آیس اگر ہسا مے تمہ سات مولوی تہ بیٚیہِ ہا کانٛہہ برونٛٹھ کنہ تہٕ بہٕ دِمہٕ ہا تٔمِس تہِ چون یہِ بخشہ نہٕ مولویس تہِ تمہِ ساتہٕ تہٕ اتھ سۭتۍ سۭتۍ چھُ ونان ییٚمہِ ساتہٕ ہسا مےٚ پتہٕ فقیٖری لاجے ونٕنۍ تہٕ مےٚ ہسا آو وننہٕ کہِ وۄنۍ مہٕ ون ژٕ فقیٖری کینٛہہ ژٕ کر وۄنۍ چونٛٹھ بنٛد نتہٕ گژھِ تہس تہٕ نہ سٲرسٕے روزِ نہٕ دُنیاہس منٛز کِہینۍ روزِ ہا نہٕ دُنیاہس منٛز اگر أمۍ فقیٖری وَنہِ ییٚتہِ ہا چھنہٕ کِہینۍ آز ییٚتہِ ہسا سورُے دُنیا ختم گوٚمُت اگر أمۍ فقیٖری وَنہِ فقیٖری لِہاظہ مےٚ ہسا آو وننہٕ یہِ کر فقیٖری بنٛد یہِ کٔمۍ ووٚن أمِس یہِ کُس آو أمِس وحی ہیٚتھ یہِ چھُنہ اَپُز یور اِنسان یہِ چھُنہ جٲہِل یُس علماہن جٲہِل وَنہِ تٔمِس ہیوٗ کوٚت کوٚت کُس جٲہِل چھُ یَتھ دُنیاہَس اَندَر یُس محدثین کِرامن وَنہِ جہلا جٲہِل تٔمِس ہیوٗ جٲہِل کُس چھُ ییٚتہِ أمۍ سٕنٛدٮ۪ن مٔریٖدن چھِ سَکھ کھژان جٲہِل وَننَس پٮ۪ٹھ أمِس ہیوٗ نہٕ دُنیاہَس منٛز کانٛہہ جٲہِل چھُ یُس محدثینن جٲہِل وَنہِ اور سۭتۍ چھُ وَنان یہِ جٲہِل اِنسان مےٚ ہسا آو حُکُم کرنہٕ وۄنۍ کر ژٕ بنٛدٕے یہِ اکھ حدیٖث اکھ وَنہٕ بہٕ تۄہہِ اکھ حدیٖث أتھۍ پٮ۪ٹھ کرو فٲصلہٕ أمِس کُس آو یہِ وَننہٕ یہِ چھُ بُخاریس اندر 718 یِم حدیٖث
عبداللہ ابن اتبہ کرن بیان کہ مےٚ ہسا بوٗز نبی حضرت عمر رضی اللہ تعالیٰ عنہ نِش، تِمو ووٚن یقولو ان اناسن کانو یوخذون بالوحی فی عہد رسول اللہ صلی اللہ علیہ وسلم، کہ لُکن ہُنٛد مواخذ یُس گژھان اوس نبی اکرم صلی اللہ علیہ وسلم ہٕنٛدِس زمانس اندر، سُہ مواخذ اوس گژھان کانو یو خزون بل وحی، سُہ اوس وحی سۭتۍ گژھان نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس زمانس منٛز. و ان الوحی قد انقطع، وۄنۍ ہسا گوٚو وحی ہُنٛد سلسلہٕ ختم، سۄ گٔے منقطع، وحی گٔے منقطع، وۄنۍ چھنہٕ وحی یِوان، مگر أمِس چھِ یِوان بڈگٲمِس منٛز وُنہِ تہِ وحی أمِس جاہلس. و انما ناخذکم الان بما ظهر لنا من اعمالکم، حضرت عمر کرن بیان دپان وۄنۍ یُس أسۍ تۄہہِ مواخذ کرہو، ناخذکم الان آج اب، وۄنۍ یُس أسۍ تۄہہِ مواخذ کرو، بما ظهر لنا من اعمالکم، یہِ تُہنٛدٮ۪ن اعمالن منٛز ظٲہر گژھِ، فمن اظہر لنا خیرن، یُس تۄہہِ نِش خٲر گژھِ ظٲہر تُہنٛدیو اعمالو سۭتۍ، امن ناہو، تٔمِس دِمو أسۍ امن، وقرب ناہو، سُہ تھاوُن أسۍ نزدیٖک پانس، ولیس الینا من سریرته شیئن، ہمیں اس کے باطن سے کوئی چیٖز سروکار نہیں، اسہِ چھُنہٕ تٔمۍ سٕنٛدِس بٲتِنس سۭتۍ، تٔمۍ سُنٛد بٲتِن کیاہ چھُ، اللہ یحاسبہ فی سریرته، تٔمۍ سٕنٛدِس بٲتِنس ہے حِساب کایناتُک پروردِگار، کیازِ سُے چھُ بٲتِن زانن وول. ومن اظہر لنا سوءا، یُس وۄنۍ کانٛہہ غلط کرِ، لم نامنہ ولم نصدقہ، تٔمِس دِمو نہٕ أسۍ نہ امن، نہ کرو تٔمۍ سٕنٛدِس تصدیٖق. و ان قال ان سریرته حسنا، سریرته حسنا، اگر چھُ سُہ ونان آسہِ پتہٕ ہے مےٚ ہسا چھُ بٲتِن ٹھیٖک، مےٚ ہسا چھُ بٲتِن ٹھیٖک، یِتھ پٲٹھۍ یِم عام ونان دپان چھِ نہ حظ سورُے ٲسۍتن کیاہ آسہِ کیاہ نہ آسہِ، بٲتِن گژھِ ٹھیٖک آسُن، دِل گژھِ صاف آسُن، حضرت عمر فرماوان دپان اگر چھُ سُہ پتہٕ آسہِ لُکن ونان دپان آسیٚکھ ہے مےٚ ہسا چھُ بٲتِن ٹھیٖک، أسۍ کرو نہٕ أمۍ سٕنٛدِس اتھ وننس تصدیٖق کینٛہہ. یہِ کُس ونان یہِ، لو کانا نبی بعدی لکانا عمر ربن الخطاب، یہِ چھُ یہِ ہسا یہِ سنن ترمذی اندر 3,666 یِم حدیٖث، پرن گژھن یِم حدیٖث حضرت عمرس مُتعلِق وننہٕ نبی اکرم صلی اللہ علیہ وسلم، اگر مےٚ پتہٕ کانٛہہ نبی آسہِ ہا سُہ آسہِ ہا عمر، اگر نہٕ عمر ییٚمہِ حدیٖث تل چھُ سیوٚد واضح کران، بیٚیہِ چھِ پانہٕ فرماوان حضرت عمر، و ان الوحی قد انقطع، محدثین کرام کران بیان دپان اگر کشف تہٕ الہام یا کانٛہہ وحی یِوان آسہِ تیٚلہِ یی ہا حضرت عمر رضی اللہ تعالیٰ، ییٚمِس مُتعلق نبی اکرم صلی اللہ علیہ وسلم فرمو اگر مےٚ پتہٕ کانٛہہ نبی آسہِ ہا سُہ آسہِ ہا عمر رضی اللہ تعالیٰ عنہ، اگر نہٕ تٔمِس کشف تہٕ الہام تہٕ وحی ٲس، ژےٚ کَتہِ چھےٚ یِوان وحی آز، یہِ پانہٕ وَنان حضرت عمر رضی اللہ عنہ وحی ہُنٛد یہِ ہسا یہِ یِم چیٖز ہسا گٔے منقطع. کٔمۍ صحابیَن کوٚر دعوا وحی الہام کشفُک، کٔمۍ کوٚر دعوا، یُس تۄہہِ یہِ دعوا چھُو آسان کران اَسہِ ہسا گوٚو کشف، اَسہِ ہسا گوٚو الہام، اَسہِ ہسا چھُ وحی یِوان، اَسہِ ہسا آیہِ وننہِ پتہٕ وۄنۍ کر ژٕ بنٛدٕے نتہٕ گژھِ طوٗفان وحی، یہِ کُس چھُ وَنان یہِ؟ تہٕ میٲنۍ گُزٲرِش چھِ اَتھ سِلسِلس اندر یِہے عوام الناسس، یِم بچن تہٕ تِم یہِ ویٖڈیو گژھِ واتناوُن باقین تامتھ، تاکہِ اگر 10 نفر 15 نفر 20 نفر یِہنٛز یِم تعلیٖم نِشن پتھ روزن، تہٕ اللہ تعالیٰ سٕنٛدِس دربارس اندر روزِ سانہِ خٲطرٕ پگہہ یہِ ہسا یہِ اکھ عظیٖم خٲر، اکھ عظیٖم اکھ عبادت اکھ، تاکہِ عوام الناس گژھِ یِمو چیٖزو سۭتۍ یہِ ہسا یہِ مُستفی، تِمن لگہِ پتہ یہِ کُس چیٖز چھُ یِوان پھٔہلاونہٕ، تہٕ یِہٕے چھِ گُزٲرِش، یہِ گژھِ عوام الناسس تام واتناونہٕ یُن. وآخر دعوانا ان الحمد للہ رب العالمین.